گژھِ اَنٛد وَنٛد بنٛد۔ یہِ چرخِ ہر دوسرا۔ اللهم صل على محمد وآل محمد۔ توبُر کن پَرٕ ییٚمہِ نعت شعرِ منٛز اکھ زٕ جملہٕ۔ دٮ۪وٕ پروردگار عالم ثنا و شفیع محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ سانٮ۪ن بٮ۪مارن بخشہِ شفا۔ آمین۔ اوے کوٚرُم یہِ مضموٗن انتخاب، کیازِ کہِ یتھ مضموٗنس چھم ذکر بیمارِ کربلا علیہ السلام۔ تہٕ جایہِ جایہِ چھُ اَکُے صدا گژھان، یپٲری پکو تپٲری چھُ اَکُے صدا گژھان، التماس دعا۔ یتھ محلس منٛز تہِ چھُ واریاہو التماس دعا کوٚرمُت، یِم زن بٮ۪مار چھِ، اتھ وبہس منٛز چھِ مبتلا۔ تہٕ جایہِ جایہِ چھِ التماس دعا یِوان کرنہٕ۔ بس تِہنٛدِ باپتھ کٔرۍزیو دعا، مدِ نظر تھٲیزیوکھ بٮ۪مار، دِلس منٛز تھٲیزیوکھ بٮ۪مار تہِ مدِ نظر۔ یا پروردگار عالم سمجھ شفیع تہٕ وسیٖلہٕ بیمارِ کربلا، سارنٕے بٮ۪مارن بخشہِ شفا۔ آمین۔ گژھِ اَنٛد وَنٛد بنٛد۔ یہِ چرخِ ہر دوسرا۔ اللهم صل على محمد وآل محمد۔ دورِ دورِ عالم رسول۔ اللهم صل على محمد وآل محمد۔ سُہ چشمۂ زاینٛدٕ ییٚلہِ زاو۔ تُہۍ ؤنۍ زِ یہِ سٲر آبو، سٲر آبو۔ دریایہِ ساوا گاو سٲر۔ اللهم صل على محمد وآل محمد۔ روٗد خانہ زمیٖن سما زمیٖن سما۔ روٗد خانَے زمیٖن و سما، تُہۍ ؤنۍ زِ سٲر آب و سٲر۔ جناب زہرا کٔرِو۔ آمین۔ چھِ لیکھان، پٔکِو سا، یہِ اوس پَتہٕ اللہ۔ ییٚلہِ صحابہٕ تشنہٕ گٔے، ییٚلہِ صحابہٕ تشنہٕ گٔے۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ بوٗزتو، ییٚلہِ صحابہٕ تشنہٕ گٔے، ییٚلہِ صحابہٕ تشنہٕ گٔے۔ یہِ چھُ شیخ عبدالکریم حائری، علامہ شیخ عبدالکریم حائری چھِ لیکھان، کیازِ کہِ امہِ باپتھ کٔرٕم یہِ ذِکِر، أسۍ کرو پنٕنۍ دِل آب تہٕ تِمن بیمارن ہٕنٛدِ باپتھ کرو دُعا، تِہنٛدِس حقس منٛز کرو دُعا، یِم زن زیرِ ہسپتال اتھ دٲدِ سۭتۍ جستجو چھِ کران، لڑان چھِ۔ تہٕ باقین علاقن منٛز تہِ، یتھ علاقس منٛز تہِ واریاہ بیمار یِم زن اتھ دٲدِس منٛز مُبتلا چھِ۔ پروردگارس انو شفیع تہٕ وسیلہٕ یِہوٚے دٲر، یِہوٚے مقام، بیٚیہِ انو شفیع تہٕ وسیلہٕ اہلِ بیت طاہرین علیہ الصلوۃ والسلام۔ تِمن سارنٕے بیمارن بخشِ شفا۔ آمین۔ مخصوٗص چھُم یتھ محلس منٛز أکۍ بیمار دارن التماس دُعا کوٚرمُت، ییٚمِس زن موج ہسپتالس منٛز چھِ زیرِ علاج۔ خدایا، شفیع چھی عظمتِ بیمارِ کربلا امام زین العابدین، تٔمِس بخش شفا۔ آمین۔ سانٮ۪ن بیمارن سان تٔمِس کر پننہِ دواخانُک۔ آمین۔ شیخ عبدالکریم حائری چھِ لیکھان، دپان، دۄہ کیٛاہ سا آو، اکہِ ؤری آو برونٛہہ کالہِ، اکہِ ؤری ایرانس منٛز وبا۔ ییٚلہِ وبا آو، لوٗکھ چھِ جوک در جوک اتھ وباہس منٛز مُبتلا گژھان تہٕ یِم چھِ مران۔ ییٚلہِ واریاہ لوٗکھ مران چھِ، واریاہ لوٗکھ موٗدۍ اتھ ایرانس منٛز۔ اتھ منٛز چھُ شیعہ تہِ، سنی تہِ، ہر کُنہِ مذہبس سۭتۍ تعلق تھاوان، یِم چھِ مران۔ شیخ عبدالکریم حائری چھِ لیکھان، أسۍ چھِ اکہِ دۄہ درسس منٛز بِہِتھ تہٕ اَسہِ اوس اُستاد مرزا محمد تقی شیرازی، یِم زن تھدِ پایِکۍ مُجتہد ٲسۍ تمہِ ساتہٕ، تمہِ وقتٕکۍ۔ یہِ ہسا اوس اَسہِ اُستاد تہٕ أسۍ چھِ اُستاد سٕنٛدِس درسس منٛز بِہِتھ۔ أمۍ اُستادن ووٚن اَسہِ، دوٚپُن، اگر بہٕ تۄہہِ منٛز کانٛہہ، تۄہہِ درمیان کانٛہہ حُکم صٲدِر کرٕ، کیٛاہ تُہۍ کٔرِوا تتھ حُکمس پٮ۪ٹھ عمل؟ دوٚپہَس، اے آقا، تُہُنٛد حُکم چھُ اَسہِ پٮ۪ٹھ وٲجِب سپدان، تُہۍ ؤنِو کیٛاہ حُکم چھُ؟ أسۍ کرو تتھ حُکمس پٮ۪ٹھ عمل، أسۍ کرو حُکمٕچ تعمیٖل۔ دوٚپنس، میون حُکم چھُ یی زِ گٔژھِو یتھ یتھ جایہِ دوستدارِ علی مرتضیٰ چھُ، یتھ یتھ جایہِ شیعہ چھُ، یِمن واتنٲیِو پیغام۔ دوٚپہَس، پیغام کیٛاہ چھُ واتناوُن؟ پیغام چھُ واتناوُن، اکھ کٔرِو زیادٕ زیادٕ امام حسین مجلس برپا۔ بیٚیہِ مجلس سۭتۍ سۭتۍ چھُ اکھ کٲمہ کرٕنۍ، اکھ وظیفہٕ چھُ، اکھ وظیفہٕ، امچی عمل چھِ کرٕنۍ۔ اور وظیفہٕ کیٛاہ چھُ؟ دوٚپنس، 10 دۄہن چھُ زیارتِ عاشورہ برابر پرُن۔ صلی علی محمد و آل محمد۔ 10 دۄہن چھُ زیارتِ عاشورہ لگاتار پرُن۔ لہذا یِم درٛاے امہِ درسہٕ منٛز، امہِ پتہٕ پھٔہلے اتھ شہرس۔ أکسٕے أکسٕے دوستدارس چھُ یہِ اطلاع واتناوان، یہِ خبر واتناوان، یا یِتھ کٔنۍ ہا چھُ حُکم مُجتہد سُنٛد۔ دپان، ییٚمہِ ساتن یِمو دوستدارو اتھ کتھِ پٮ۪ٹھ عمل کٔر، وُنہِ گٔے کیٛاہے دۄہ یِمن زیارتِ عاشورہ پران۔ دپان، اتہِ چھُنہٕ وۄنۍ شیعہ مران، دوستدارِ علی مرتضیٰ چھُنہٕ مران۔ باقٕے یِم مسلکس سۭتۍ تعلق چھِ تھاوان، تِم چھِ جوک در جوک وُنہِ تہِ مران، تِم وُنہِ تہِ مران، مگر یہِ شیعہ چھُنہٕ مران۔ باقٕے گٔے حیران، دوٚپُس، ہے، یہِ کیٛاہ دٔلیٖلہ؟ اگرے راتھ تام شیعہ تہِ ٲسۍ مران، سُنی تہِ ٲسۍ مران، مگر یہِ کیٛاہ دٔلیٖلہ؟ یُتسٕے کالس کُس دوا کوٚر یِمو ایجاد تہٕ یِم چھِنہٕ مران کِہیٖنۍ، أسۍ چھِ وُنہِ تہِ مران۔ یِمن کُس دوا چھُ ییٖتِس کالس، ییٖتسٕے کالس درٛامُت، ییٖتسٕے کالس کُس دوا کوٚر یِمو ایجاد؟ یِم گٔے یِمن، دوٚپُکھ، اَسہِ ؤنۍ تو، راز کیٛاہ چھُ؟ تُہۍ کیٛازِ نہٕ مران؟ تۄہہِ کیٛازِ نہٕ یہِ وبا اثر کران؟ دوٚپہکھ، چوٗنٛکہِ أسۍ چھِ زیارتِ عاشورہ۔ صلوات۔ اللهم صل على محمد۔ اَسہِ نِش چھُ ہر کُنہِ دٲدِس دوا، ہر کُنہِ بٮ۪مارِ چھُ اَسہِ نِش شفا۔ دوٚپہَس، کِتھ کٔنۍ؟ دوٚپہَس، سُہ بوٚڑ دوا چھُ زیارتِ عاشورہ۔ اللہ اکبر۔ زیارتِ عاشورہ، زیارتِ سبحان اللہ، سبحان اللہ۔ تَوَے گژھِ وٕنکیٚس یَتھ وقتَس منٛز، یَتھ کرٛیٖٹھِس وقتَس منٛز، مُشکِل وقتَس منٛز سانٮ۪ن گَرَن منٛز شامَس شامَس زیارتِ عاشورہ آسُن۔ بے شک، بے شک۔ اگر نہٕ یہِ دۄہَے ہٮ۪کو پٔرِتھ، کم سے کم ہفتس منٛز اَکہِ دۄیہِ لَٹہِ گژھِ زیارتِ عاشورہ آسُن، کیٛازِکہِ اَمہِ سۭتۍ روزو أسۍ محفوٗظ، ہر کُنہِ بلایہِ نِش روزو محفوٗظ، ہر کُنہِ وبا نِش روزو محفوٗظ۔ بے شک، بے شک، بے شک۔ صلوات۔ اللهم صل على محمد وآل محمد۔ بیٚیہِ چھُ اَسہِ نِش بیٛاکھ اکھ سرمایہِ، یُس زَن مۄلُل سرمایہِ چھُ، سُہ گوٚو یہِ دارِ حسین۔ بے شک، بے شک۔ ہے جوانو، احتیاط تہِ چھُ ضروٗری۔ اَسہِ چھُ مُجتہدن ہُنٛد یہِ حُکُم چھُ، سُہ چھُ اَسہِ بر سرِ تاج، پننِس سرس پٮ۪ٹھ چھِ أسۍ سُہ حُکُم رٹان۔ مگر یہِ عزادٲری چھَنہٕ ترٛاوٕنۍ اَسہِ کِہیٖنۍ۔ پٔتمہِ ؤری ییٚمہِ ساتہٕ یہِ کورونا وایرس اوس، کٲنٛسہِ مُجتہدن دیُت نہٕ یہِ حُکُم زِ عزادٲری کٔرِو سا بنٛد۔ کٲنٛسہِ مُجتہدن ووٚن نہٕ عزادٲری کٔرِو سا بنٛد۔ کیٛازِکہِ اَتھ پٮ۪ٹھ ہیٚکی نہٕ کانٛہہ کَتھ کٔرِتھ، کٲنٛسہِ مُجتہدن ووٚن عزادٲری کٔرِو بنٛد۔ مگر اَکُے چیٖز ووٚنُکھ، احتیاطی تدابیٖر کٔرِو۔ مگر اَسہِ کیٛاہ کوٚر تَتھ برعکس کوٚر اَسہِ؟ وٕچھِو، أسۍ چھِنہ وَنان، أسۍ چھِ مُجتہدن ہُنٛد حُکُم فالو کران، مانان چھِ أسۍ۔ مگر جوانو، اَتھ حُکمَس تہِ گژھِ، یُس مُجتہد سُنٛد حُکُم آسہِ، مُجتہد سُنٛد فتویٰ آسہِ، یہِ سمجھنَس تہِ گژھِ آسُن پروردگارَن توفیق عطا کوٚرمُت۔ کیٛازِکہِ پَرُس کیٛاہ کوٚر اَسہِ؟ پَرُس ٲسۍ أسۍ موبایل کھُلاوان، اَتہِ اوس ہر کُنہِ پیجَس پٮ۪ٹھ موبایل ٲسۍ کھُلاوان، اَتہِ اوس لیکھِتھ آسان، اَسہِ سا کٔر آز مجلس حسینی ملتوی۔ کیٛازِکہِ مُجتہدن ہُنٛد فتویٰ مدِ نظر تھٲوِتھ اَسہِ کٔر مجلس حسینی ملتوی۔ جایہِ جایہِ اوس یِہوٚے فتویٰ، جایہِ جایہِ اوس یِہوٚے پوسٹر، اَسہِ کٔر مجلس، ہر کانٛہہ محلہٕ اوس یِہوٚے پوسٹر چھپاوان، اَسہِ کٔر مجلس حسینی ملتوی۔ عزادٲری کٔر اَسہِ ملتوی، مُجتہد سُنٛد حُکُم مدِ نظر تھٲوِتھ۔ کٔمۍ مُجتہدن ووٚن عزادٲری کٔرِو سا بنٛد؟ احتیاطی تدابیٖر۔ اگرے اوٚتتھ تام لُکہٕ 100 ٲسۍ سۄمان، وۄنۍ سۄمو نہٕ 100، 40 سۄمو، 30 سۄمو، 20 سۄمو، تہٕ مگر مجلس تھاوو برپا، مجلس تھاوو قٲیِم۔ یہِ اوس حُکُم تِہُنٛد۔ مگر تَتھ برعکس کوٚر اَسہِ، کوٚر یہِ برکتٕے کٔڑ اَسہِ محلہٕ منٛز، یہِ برکتٕے کٔڑ اَسہِ گرو منٛز۔ مگر تَتھ برعکس أسۍ کۭتیٛاہ خۄش نصیٖب۔ اللہ اکبر۔ أسۍ کۭتیٛاہ خۄش نصیٖب جوانو۔ اَسہِ کوٗتاہ توفیٖق دیُتمُت فاطمہ زہران، یَتھ دٲرَس کۭتیٛاہ رٲچھ چھِ کَرٕنۍ۔ أسۍ ٲسۍ تِمن حالتن منٛز تہِ ذِکرِ حسین کران۔ بے شک، بے شک، بے شک، بے شک، بے شک۔ تہٕ اَمے سۭتۍ تُہۍ وٕچھِو، کۭتیاہ گٔے اَتھ وباہَس منٛز مُبتلا۔ واللہ، واللہ، قسم چھُ، قسم چھُ، تُہۍ تھٲیِو مدِ نظر أنِو، یِم یَتھ گرُپَس منٛز، یِم یہِ عزادٲری منٛز شریٖک ٲسۍ گژھان، تِمن حالتن منٛز تہِ، ؤنِو، أکِس ژاوا کھۄرَس کُن؟ بے شک، بے شک، بے شک۔ سٲری چھِ محفوٗظ۔ سٲری گٔے محفوٗظ، سٲری روٗدۍ محفوٗظ۔ بے شک، أسۍ ٲسۍ SOPs تہِ فالو کران، اَتھ منٛز چھُنہٕ کٕہٕنۍ شک۔ دوٗر دوٗر ٲسۍ روزان، زیادٕ نزدیٖک ٲسۍ نہٕ یِوان کینٛہہ، مگر یہِ عزادٲری تھٲو قٲیِم تِمن حالتن منٛز تہِ۔ تِمن حالتن منٛز ییٚمہِ ساتن نہٕ کُنہِ جایہِ مجلس ہُنٛد ناوٕے اوس تِمن، مگر جناب زہران دیُت اَسہِ توفیٖق، أسۍ ٲسۍ تَمہِ وِزِ تہِ مجلس برپا کران۔ بے شک، بے شک، بے شک۔ ؤنِو قسم، وٕچھِو پننِس، غور و فکر کٔرِو، اَتھ کتھِ پٮ۪ٹھ کٔرِو غور و فکر۔ کیٛاہ اَسہِ منٛز ژاوا کٲنٛسہِ کھۄرَس کُن؟ یہِ چھُ موضوع ییٚمہِ مجلس ہُنٛد، کیٛازِ کہِ فرماوان چھُ رسول اکرم صلی اللہ علیہ وسلم، "ان تربۃ کربلا ہی الدواء الاکبر۔" یا یۄس ہا یہِ کربلہٕچ خاک چھو، یا یہِ چھُنہ امام حسین قبرِ اطہر جوان، یہِ چھُنہ عقیدت اَسہِ۔ یۄس ہا یہِ کربلہٕچ خاک چھو، یہِ ہا چھُنہٕ معموٗلی خاکا، بلکہِ یہِ چھُ بڑیو دواہو منٛز اکھ دوا۔ بے شک، بے شک، بے شک، بے شک۔ وۄنۍ اوس میون عزیز مدثر صٲب کتھ کتھ کران ییٚتہِ مجلس منٛز، ٲسۍ ونان، غٲر مسلم تہِ چھُ سیٖنہٕ وایان۔ اللہ اکبر۔ اتھ پٮ۪ٹھ ونہٕ اکھ کتھ تہٕ بس، تُہنٛز زحمت تمام۔ غٲر مسلم تہِ سیٖنہٕ وایان۔ فاضل دربندی چھُ، یہِ چھُ اکھ، یہِ چھُ رٲوی، روایت چھُ کران، دپان، ہندوستانس منٛز چھُ واریاہ تِم تہِ غٲر مسلمان یِم زن بت پرست چھِ، یِم ہسا چھِ محرم کٮ۪ن ایامن منٛز امام حسین نیاز کران، سبیل لاگان مختلف جاین، واریاہن جاین سبیل لاگان، نیاز کران، پننہِ جایہِ یہِ توفیق آسٮ۪س، تہِ چھُ ہدیہ کران اتھ عزادٲری پٮ۪ٹھ۔ تہِ چھِ خرٕچ کران اَتھ عزادٲری پٮ۪ٹھ۔ یِہُنٛد عقیٖدٕ چھُ، اَمہِ سۭتۍ چھِ سٲنِس مالَس برکت گژھان۔ فاضل دربندی چھُ لیکھان، یِتھَے کٔنۍ ہسا اوس اکھ غٲر مُسلمان بُت پرست، یہِ ہسا اوس کران کٲم اکھ، ییٚمہِ ساتہٕ عزادٲری ہُنٛد جلوٗس اوس أمۍ سٕنٛدۍ گرِکۍ نیران، یہِ اوس اَتھ پتہٕ پتہٕ پکان، اَمہِ پتہٕ اوس یہِ اَتھٕ تھاوان دٔچھُن اَتھٕ یَتھ سیٖنَس پٮ۪ٹھ۔ پتہٕ اوس یا حسین، یا حسین کران۔ یہِ چھُنہ أمِس مدثر صٲبس اتھ کتھِ جواب؟ بے شک أمۍ سُنٛد فرماوُن تہِ چھُ برحق۔ یہِ ہسا اوس یہِ دٔچھُن اَتھٕ تُلان، اَمہِ پتہٕ اوس یا حسین، یا حسین کران۔ یا حسین، یا حسین کران اوس۔ دپان وقتا وقتا گوٚو، أمِس ووت قضا تہٕ یہِ موٗد۔ ییٚلہِ یہِ موٗد، حسبِ دستوٗر، یِم زن غٲر مُسلمان چھِ، یِم چھِ یہِ جسم پتہٕ زالان۔ یہِ ہسا نیوٗکھ یِتھَے کٔنۍ یہِ جسم زالنہِ، یَتھ لٔکرِ منٛز باگ تھووُکھ، لٔکرِ دِتُکھ نار۔ اَمہِ پتہٕ أمۍ سُنٛد جسم دوٚد، سورُے جسم دوٚد، مگر زٕ چیٖز دٔدۍ نہٕ۔ اکھ گوٚو یہِ اَتھٕ، یُس یہِ اَتھٕ یَتھ سیٖنَس اوس وایان، پتہٕ اوس یا حسین کران۔ اللہ اکبر۔ یہِ چھُ زِندٕ معجزٕ۔ کِتاب حظ چھِ بٔرِتھ بٔرۍ بٔرۍ یِمو معجزاتو سۭتۍ۔ کِتاب چھِ بٔرۍ بٔرۍ یِمو معجزاتو سۭتۍ۔ دَپان یہِ اوس یہِ اَتھٕ تُلان تہٕ یَتھ سیٖنَس وایان، یا حسین، یا حسین کران۔ أمِس ما پَے حسین کُس چھُ؟ یہِ ما زانہِ حسینَس؟ مگر وٕچھِو جوانو، پروردگار عالمُن وعدٕ چھُنا، یُس حسینَس وَدِ، حسینَس وَدنایہِ۔ اللہ اکبر۔ وَدوٕنِس چھُ لاگہِ۔ یہِ وَدوٕنِس چھُ لاگہِ، یَتھ أسۍ وَنان چھِ تباکی، تباکی کَرٕنۍ۔ وجبہ الجنت، تٔمِس پٮ۪ٹھ چھُ جنت وٲجِب گژھان، نار چھُ تٔمِس پٮ۪ٹھ حرام گژھان۔ تہٕ یہِ اوس یہِ اَتھٕ تُلان تہٕ یَتھ سیٖنَس وایان، نار گوٚو اَتھ سیٖنَس پٮ۪ٹھ حرام، اَتھ اَتھَس پٮ۪ٹھ حرام۔ اللہ اکبر۔ زِندٕ معجزٕ۔ اَمہِ پَتہٕ کیٛاہ کوٚر یِمو غٲر مُسلمانو؟ ییٚلہِ نہٕ یہِ دَزان چھُ، واریاہ کوٗشِش کٔرٕکھ، ییٚلہِ نہٕ یہِ دَزان چھُ، یِمو تُل یہِ اَتھٕ تہٕ یہِ سیٖنہٕ، گٔے أکِس شیعہ مقبرَس منٛز۔ فاضل دربندی چھُ لیکھان، یِم ہسا گٔے شیعہ مقبرَس منٛز۔ اَمہِ پَتہٕ کوٚرُکھ یہِ جسد، یہِ اَتھٕ تہٕ یہِ سیٖنہٕ شیعن حوالہٕ، دوٚپنکھ، یہِ رٔٹِو، یہِ چھُ حسین سُنٛد امانت۔ یہِ چھُ حسین سُنٛد امانت۔ یِمو کوٚر گۄڈٕ غور فِکر، ہے، یہِ کیٛازِ نہٕ دَزان؟ یہِ اَتھٕ تہٕ یہِ سیٖنہٕ کیٛازِ نہٕ دَزان؟ واریاہ غور فِکر کٔرِتھ یِمن توٚر سمجھ، یہِ اوس نا یہِ سیٖنہٕ یَتھ، یہِ اَتھٕ یَتھ سیٖنَس وایان، اَمہِ پَتہٕ اوس یا حسین وَنان۔ اَمہِ پَتہٕ ؤتھۍ یِم یِتھَے کٔنۍ، اَمہِ پَتہٕ ؤتھۍ یِم یِتھَے کٔنۍ، یہِ سیٖنہٕ تہٕ اَتھٕ تُلُکھ، گٔے شیعہ مقبرَس منٛز، شیعن کوٚرُکھ حوالہٕ، رٔٹِو سا، یہِ چھُ حسین سُنٛد امانت۔ سبحان اللہ، سبحان اللہ، اللہ اکبر۔ جزا دینو فاطمہ زہرا۔ آمین۔ خدایا شفیع چھی جناب زہرا سلام اللہ علیہا۔ خدایا یِمو حاجت مندو التماس دعا چھُ، تِہنٛدۍ حاجات کر روا۔ آمین۔ سٲنۍ مشکلات کر آسان۔ آمین۔ مشکل چھُ اکُے خدایا، یہِ دُنیاہس چھُ یہِ وٕنکیٚس یہِ وبا۔ خدایا سٲری یِم تہِ یتھ دُنیاہس منٛز اتھ وباہس منٛز مبتلا چھُ، تِم کرُکھ امہِ وبا نِش آزاد۔ آمین۔ اسہِ سارنٕے دِ امہِ وبا نِش نجات۔ آمین۔ خدایا، یتھ یتھ جایہِ دوستدارِ علی مرتضیٰ، تِم تھاوُکھ امہِ وبا نِش محفوظ۔ آمین۔ عالمین سٲنِیتس دِ امہِ وبا نِش نجات۔ آمین۔ اسہِ سارنٕے دِ دستی امہِ وبا نِش نجات۔ آمین۔ خدایا، شفیع چھے فاطمہ زہرا سلام اللہ علیہا۔ سون یہِ سمُن پرُن کر قبول۔ آمین۔ سون محشور، اسہِ کٔرۍ زِ محشور با غلامانِ علی مرتضیٰ۔ آمین۔ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ چھِ لیکھان ییٚلہِ صحاب تشنہٕ گٔے، ؤلِو جوانو، أسۍ تہِ چھِنا تشنہٕ آمٕتۍ یَتھ مجلسہِ منٛز۔ ییٚلہِ صحاب تشنہٕ گٔے۔ أکِس صحراہَس منٛز ییٚلہِ جنگہٕ پٮ۪ٹھ واپس چھِ یِوان، دَپان أکِس صحراہَس منٛز وٲتۍ، اتھ صحراہس منٛز چھُنہٕ آبُک نام و نشانٕے۔ یِم آے در خدمتِ رسول اکرم صلی اللہ علیہ وسلم۔ یا رسول اللہ، یا رسول اللہ، لشکر مرِ تریشہِ دادِ۔ کٔرِو نا یٲری، یٲری کٔرِو نا، اَسہِ کٔرِو کینٛہہ عطا۔ یا رسول اللہ، کینٛہہ معجزٕ ہٲیِو نا۔ دَپوس، یا نبی، ییٚلہِ صحاب تشنہٕ گٔے، ییٚلہِ صحاب تشنہٕ گٔے۔ یِم آے رسول خدا صلی اللہ علیہ وسلم سٕنٛدِس خدمتس منٛز۔ اَمہِ پتہٕ کیٛاہ ووٚنہس، کیٛاہ کوٚرہس عرض؟ ؤلِو أسۍ تہِ کرو عرض۔ دوٚپہس زِ یا نبی، کٔرِو یٲری، کٔرِو سبحان اللہ۔ دوٚپہس، یا نبی، یا نبی، کٔرِو یٲری۔ دوٚپُس، یا رسول اللہ، اَسہِ تہِ کٔرۍتو اکھ نظرا۔ اَسہِ تہِ کٔرۍتو اکھ نظرا۔ أسۍ چھِ دٲدۍ لد آمٕتۍ، أسۍ چھِ بٮ۪مار ہٮ۪تھ آمٕتۍ۔ یا نبی، ییٚلہِ کٔرِو یٲری، دوٚپہَس، یا نبی، کٔرِو یٲری۔ یا نبی، کٔرِو یٲری۔ دوٚپہَس، یا نبی، کٔرِو یٲری۔ یا نبی، ییٚلہِ نوجوان، نوجوان، ودان، ودان دِیِو جواب، ودان دِیِو یٲری۔ دوٚپہَس، یا نبی، کٔرِو کیٛاہ وَنہٕ؟ چھُنا مُشکِلات؟ چھُنا حاجات؟ آے، أسۍ دٲدۍ لد آمٕتۍ چھِ۔ اگر نہٕ تکلیف گژھِ، تِم بٮ۪مار تھاووکھ مدِ نظر، تِم حاجت مند تھاووکھ مدِ نظر، یِمن مُشکِلات تِم تھاووکھ مدِ نظر۔ دوٚپہَس، یا نبی، کٔرِو أسۍ دٲدۍ لد آمٕتۍ چھِ آگہٕ سانیو۔ ییٚلہِ مٔنٛگِو، مٔنٛگِو یٲری جوانو، مٔنٛگِو یٲری۔ دوٚپہَس، یا نبی، کٔرِو یہِ گوٚو پَرُن، یِہوٚے گوٚو پَرُن۔ قبوٗل کٔرِنۍ فاطمہ۔ رنگ رنگ مشکلات چھِ آگہٕ سانیو۔ ییٚتھی تُل درد، واللہ ییٚتھی تُل۔ وۄنۍ پَر نہٕ برونٛٹھ، ییٚتھی تُل درد۔ دوٚپہَس، یا نبی کٔرِو یٲری۔ کیٛاہ وَنہٕ ییٚمِس، أمِس چھُ موج دَپان، خدایا، شفیع چھُے رسول اکرم صلی اللہ علیہ وسلم۔ أمۍ سٕنٛدِ ماجہِ کر پننہِ دوا خانُک دوا۔ اے دٲدۍ لد آمٕتۍ چھِ آگہٕ دوٚپہَس، یا نبی کٔرِو۔ وَنو بیٚیہِ، مگر وَدان وَدان۔ اَکہِ لَٹہِ۔ پاک سانیو۔ أسۍ گدا چھِ صدا بوزکھ نا۔ اَکہِ لَٹہِ بس، اَکہِ لَٹہِ وَنو بیٚیہِ، اَکہِ لَٹہِ مگر وَدان وَدان۔ جزا دِیِو، بس، بس۔ اکھ سا مےٚ چھِ بوے بٮ۪مار، اَکہِ لَٹہِ وَن حظ یہِ۔ کیٛاہ وَنہِ أمِس؟ بہٕ حظ روزٕ پننہِ جایہِ بٲے لال اِستاد۔ دَپُس، خدایا، شفیع چھُ رسول اکرم صلی اللہ علیہ وسلم۔ أمۍ سٕنٛدِس بٲیِس کر پننہِ دوا خانُک دوا۔ دَپُس، یا نبی۔ تِمو ووٚن پننہِ زبانہِ منٛز۔ أسۍ وَنوس یِتھ کٔنۍ، أسۍ وَنوس یِتھ کٔنۍ۔ دَپوس، یا نبی، اَسہِ کٔرِو۔ جزاک اللہ، جزاک اللہ۔ جزاک اللہ، جزاک اللہ۔ یِہوٚے یٲری اوس منٛگان۔ دَپان، اَتھ شام کِس زِندانَس منٛز، ییٚمہِ ساتہٕ اہلِ بیت تھٲیِکھ، جناب زینب تھووُکھ، بیمارِ کربلا تھووُکھ اَتھ شام کِس زِندانَس منٛز۔ یزدن دوٚپ یِمن خٲدمن، اے مےٚ ؤنۍ تو، اَمہِ زِندان منٛز ہا اوس صدا گژھان۔ یِم بے کسا چھِ وَدان، یِم أسیٖر چھِ وَدان۔ مےٚ ؤنۍ تو، تسلی کُس یِمن أسیٖرن دِوان اَتھ بٲنٛدِبانَس منٛز؟ دوٚپہَس، اے یزید، یِمن چھُ مردٕ نٲے اکھ زِندٕ، ییٚمِس وَنان چھِ امام زین العابدین۔ یِہوٚے چھُ تسلی دِوان پننٮ۪ن پۄپھ دٮ۪دن۔ دوٚپنکھ، اَدٕ وٕچھان کیٛاہ چھُو؟ اَسہِ چھُ رَجناوُن رسول خدا۔ اَسہِ چھُ رَجناوٕنۍ فاطمہ زہرا۔ اَسہِ چھُ رَجناوُن شیرِ خدا۔ دوٚپنَس، یزید، کَرُن کیٛاہ چھُ؟ دوٚپنکھ، تُہۍ کھٔنِو اکھ سرٛوٚن چاہ اکھ اَتھ زِندانَس منٛز۔ اَتھ شام کِس قٲد خانَس منٛز کھٔنِو سرٛوٚن چاہ۔ دَپان، ییٚلہِ چاہ آو کھننہٕ، دوٚپہَس، اے یزید، چاہ کھوٚن، وۄنۍ کیٛاہ چھُ کَرُن؟ دوٚپنَس، وٕچھان کیٛاہ چھُ؟ لگٲوُن اَتھ چاہَس منٛز بٮ۪مٲرۍ۔ بوزُم تُہُنٛد عابدیٖن شاہ کَرِ سیاہ چاہ۔ عٲلی جنابو، عٲلی جناب۔ ییٚلہِ اَتھ سیاہ چاہَس منٛز بیمارِ کربلا فریاد چھِ دِوان، بیمارِ کربلا، بیمار دارو فریاد چھِ دِوان، بیمارِ کربلا فریاد کیٛاہ چھِ دِوان؟ بے کس اوس فریاد دِوان۔ تُہۍ ؤنۍزیو، تُہۍ ؤنۍزیو۔ کُنہِ وَتہِ وَلو گۄڈٕ بابو۔ شیرِ خدایس فریاد دِوان۔ اے بڑٕ بابا، ژٕ چھُکھ مُشکِل کُشا۔ ژٕ چھُکھ ہر کٲنٛسہِ ہُنٛد مُشکِل آسان کران۔ یُس سون مُشکِل تہِ کرِ آسان۔ اے بڑٕ بابا، کُنہِ وَتہِ یِکھ نا۔ بے کس مُسافِر اوس فریاد دِوان۔ کُنہِ وَتہِ وَلو۔ اوسا بوزان کانٛہہ؟ یہِ وَدُن بیمارِ کربلا سُنٛد اوسا بوزان کانٛہہ؟ یہِ آہ و فریاد اوسا بوزان کانٛہہ؟ یہِ فریاد اوس نہٕ کٕہٕنۍ بوزان۔ کیٛازِ؟ کیٛازِ اوس نہٕ بوزان؟ ؤنِو، آلو اوس بیمار، بیمار دارو۔ تۄہہِ چھُ آلو۔ تِکیٛازِ سُہ چاہ اوس تیوٗتاہ سرٛوٚن، سُہ چاہ اوس تیوٗتاہ سرٛوٚن۔ کانٛہہ اوس نہٕ بوزٲنی یِم صدا، کانٛہہ اوس نہٕ سُہ چاہ اوس تیوٗتاہ سرٛوٚن، سُہ چاہ اوس سرٛوٚن۔ ؤنِو بیمار دارو، کانٛہہ اوس نہٕ بوزٲنی۔ تِم صدا کانٛہہ اوس نہٕ۔ صبر، فدا حسین صٲب، صبر۔ جزا دِنہٕ پتہٕ۔ زٕ مِصرٕ چھِ پَرٕنۍ، زٕ مِصرٕ، زٕ مِصرٕ، زٕ مِصرٕ۔ مگر دَپان، اَتھ چاہَس پٮ۪ٹھ ٲس اَکھ بیٖبا یِوان۔ یہِ بیٖب ٲس رنٛگہٕ رنٛگہٕ اَتھ چاہَس پٮ۪ٹھ نیران۔ یہِ بیٖب کۄس ٲس؟ یہِ بیٖب ٲس اولیاء مُکرم۔ یِہوٚے چھِ اَتھ چاہَس پٮ۪ٹھ وَدان۔ آے کُنہِ ودان کیٛاہ گُزریو۔ کیٛاہ پیش آو جناب۔ بادشاہس پننٮ۪ن بٲین۔ کران لیلہٕ نمٲے کران۔ مےٚ زِندَن تہٕ مۄردَن بُتھ وٕچھُن گوٚم خواب۔ اَمہِ پَتہٕ چھُ اَکھ عجیٖب فریادہ دیُتمُت جناب زینب۔ یقیناً یہِ فریاد چھُ جگر ژَٹان أکِس دوستَس۔ ییٚلہِ کٲنٛسہِ مُصیٖبت چھِنہ پٮ۪وان، ییٚلہِ مُصیٖبتَن ہُنٛد پہاڑ چھُ کٲنٛسہِ پٮ۪وان، ییٚلہِ پٮ۪ٹھَس پٮ۪ٹھ کٲنٛسہِ مُصیٖبت چھِ یِوان، أمِس چھُ پانَے فریاد اَکھ ژَلان نیٖرِتھ۔ یقیٖن چھُم، سۄ چھَنہٕ کانٛہہ چشمہ یۄس نہٕ وَدِ۔ کانٛہہ فریاد درٛاو جناب زینب۔ ودان پانو بوزنا خدا۔ ییٚلہِ ہا کٲنٛسہِ واریاہ مُصیٖبت چھِنہ پٮ۪وان، أمِس چھُ پانَے یہِ فریاد چَلان۔ بوزنا خدا، یَتھ وَتہِ پٮ۪ٹھ مرنا یَتھ۔ بوزنا خدا، مرنا یَتھ۔ عذابو، عذابو، مےٚ چھَم زندگی عذاب۔ بوزنا خدا، بہٕ مرنا شام چہِ۔ زندگی عذاب۔ ودان پانو، بہٕ درٛنٛد کر کیٛاہ؟ بہٕ درٛنٛد کر لُکھ سٲری مےٚ اَنٛد وَنٛد ہِنٛدۍ۔ وَنان پانو، مےٚ گوم خانہٕ ویران۔ پکان زینب۔ داد بنٲے مشکل کشا بابو۔ پرٛٮ۪تھ مصیبت چھے وٕچھان زینب، شام سفرس چھے پکان زینب۔ بُرقہٕ ییٚلہِ نیوٗنم ستم گارن، وُڈننی پھرنٲونس شہرس۔ سۭتۍ ہٮ۪تھ کورے تہٕ اَڈٕ کورے۔ داد بنٲے مشکل کشا بابو۔ پرٛٮ۪تھ مصیبت چھے وٕچھان زینب۔ شام سفرس چھے پکان زینب۔ کیٛاہ بہٕ چھَس نا آیہِ تتہیٖر، توتہِ کرہم ظٲلمو زنجیٖر۔ بازرن پھیرُن چھُ مےٚ تقدیٖر۔ کیٛاہ بہٕ چھَس نا آیہِ تتہیٖر، توتہِ کرہم ظٲلمو زنجیٖر۔ بازرن پھیرُن چھُ مےٚ تقدیٖر۔ چھایہِ دُنیا بے وفا بابو۔ سوٗر مٔرتھے درٛاے ودان زینب۔ شام سفرس چھے پکان زینب۔ داد بنٲے مشکل کشا بابو۔ پرٛٮ۪تھ مصیبت چھے وٕچھان زینب۔ شام سفرس چھے پکان زینب۔ عابدس کُس واتنایم شام، کُنی زٔنی پر چلے بہٕ درٛایس شام۔ میانہِ حصہٕ اوسا خدایا شام۔ شیرِ خدا مشکل کشا بابو۔ پرٛٮ۪تھ مصیبت چھے وٕچھان زینب۔ شام سفرس چھے پکان زینب۔ داد بنٲے مشکل کشا بابو۔ پرٛٮ۪تھ مصیبت چھے وٕچھان زینب۔ شام سفرس چھے پکان زینب۔ خام شُرۍ ہٮ۪تھ چھُم مےٚ واتُن شام۔ موسمن اکہِ اکہِ چھُ ہاوُن شام۔ قبرِ تامتھ یاد چھُ تھاوُن شام۔ شام چھُ ظُلمت، شام چھُ ستمت، شام چھُ بوٚڑ طوفان۔ شام بوٗزِتھ چھے نٹان زینب۔ شام سفرس چھے پکان زینب۔ داد بنٲے مشکل کشا بابو۔ پرٛٮ۪تھ مصیبت چھے وٕچھان زینب۔ شام سفرس چھے پکان زینب۔ موج چھِ آسان کورِ ہٕنٛز دگدار۔ موج چھِ آسان پتٕر بچہٕ لاچار۔ بیٚنہِ چھِ آسان بٲے پنٕنۍ غم خوار۔ موج چھِ آسان کورِ ہٕنٛز دگدار۔ کیٛاہ ژےٚ بوٗزُتھ نا صدا بابو؟ زَنہٕ چھِ پیٚمٕژ آسمان زینب۔ شام سفرس چھے پکان زینب۔ داد ونے مشکل کشا بابو۔ کتھ مصیبت چھے وُچھان زینب۔ شام سفرس چھے پکان زینب۔ کانٛہہ میون حال ونہِ نا۔ سۭتۍ پانہٕ ژھیٚنِمٕژ علامہ۔ تَمہِ کُے سایہِ کرِ ہمشیرن، نیرن اتھ موٗرات۔ بُرہٕک رژھ منٛدچھان چھے زینب۔ شام سفرس چھے پکان زینب۔ بازار کے منظر کو اور اپنے کھلے سر کو بھولی نہیں میں۔ بازار کے منظر کو اور اپنے کھلے سر کو بھولی نہیں میں۔ اپنے بندھے ہاتھوں کو، بیمار کے زیور کو بھولی نہیں میں۔ بازار کے منظر کو اور اپنے کھلے سر کو بھولی نہیں میں۔ اٹھتی ہوئی آندھی کو، وحشت کو، بیاباں کو، چھپتے ہوئے سورج کو، تاریکی میداں کو، جلتے ہوئے خنجر کو، نیزے پہ تیرے سر کو بھولی نہیں میں۔ بازار کے منظر کو اور اپنے کھلے سر کو بھولی نہیں میں۔ لہرائے ہوا نیزہ ہے شمر کا وہ بڑھنا، آ کے میرے پیچھے ہر بی بی کا وہ چھپنا، شعلوں میں گرے گھر کو، کھنتی ہوئی چادر کو بھولی نہیں میں۔ بازار کے منظر کو اور اپنے کھلے سر کو بھولی نہیں میں۔ جس رات میں تنہا تھی، اس رات کے ڈھلنے کو، ٹوٹے ہوئے نیزے کو، اس رات کے پہرے کو، بچوں کے سسکنے کو اور راکھ کے بستر کو بھولی نہیں میں۔ بازار کے منظر کو اور اپنے کھلے سر کو بھولی نہیں میں۔ یاد آتا ہے ایک ماں کا وہ خاک میں دھنس جانا، اور آگ کے شعلوں میں ایک ماں کا جھلس جانا، جلتے ہوئے جھولے سے لپٹی ہوئی مادر کو بھولی نہیں میں۔ بازار کے منظر کو اور اپنے کھلے سر کو بھولی نہیں میں۔ ان شام کی گلیوں کا جن سے کھلے سر گزرے، جس در سے گزرنے میں 16 پہر گزرے، دربار کے اس در کو اور شامیوں کے شر کو بھولی نہیں میں۔ بازار کے منظر کو اور اپنے کھلے سر کو بھولی نہیں میں۔ فضہ کا میرا بھائی ماں کہہ کے بلاتا تھا، غم جس کا میرا بھائی سے یوں پا جاتا تھا۔ رتبے میں جو ماں بن کر آئی اسی مادر کو بھولے نہیں میں بازار کے منظر کو، اور اپنے کھلے سر کو بھولے نہیں میں۔ معصوم سکینہ کو، بڑھتے ہوئے نیزوں کو، دھنستے ہوئے گالوں کو، بے رحم تماچوں کو، دھنستے ہوئے کانوں کو، چھنتے ہوئے گوہر کو بھولے نہیں میں بازار کے منظر کو، اور اپنے کھلے سر کو بھولے نہیں میں۔ معصوم سکینہ کو، بڑھتے ہوئے نیزوں کو، دھنستے ہوئے گالوں کو، بے رحم تماچوں کو، دھنستے ہوئے کانوں کو، چھنتے ہوئے گوہر کو بھولے نہیں میں بازار کے منظر کو، اور اپنے کھلے سر کو بھولے نہیں میں۔ ایک چاند تھا بدلی میں، چھپتا تھا نکلتا تھا، وہ درخیمے کا اٹھتا کبھی گرتا تھا۔ وہ خیمۂ لیلیٰ سے ہے رخصت اکبر کو بھولے نہیں میں بازار کے منظر کو، اور اپنے کھلے سر کو بھولے نہیں میں۔ اپنے بندھے ہاتھوں کو، بیمار کے زیور کو بھولے نہیں میں۔ بازار کے منظر کو،